إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم: بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: تنكح المرأة لأربع: لمالها ولجمالها ولحسبها ولدينها، فاظفر بذات الدين تربت يداك. وقال عليه الصلاة والسلام: الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل وسلم على نبيك ورسولك وحبيبك محمد وآله وصحبه أجمعين. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها وأنت خير من زكاها، أنت وليها ومولاها. ربنا تقبل منا إنك أنت السميع العليم. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. جوانوں کو میری آہِ سحر دے، پھر ان شاہین بچوں کو بال و پر دے۔ خدایا، آرزو میری یہی ہے، خدایا، آرزو میری یہی ہے کہ میرا نورِ بصیرت عام کر دے۔ بدل گوٚژھ گۄڈٕ لگُن علمی نظامس، تیٚلے مومن ہیٚکہِ روٗدِتھ سلامت۔ ژےٚ بٲطل فلسفن چھے بنگہِ دِژمٕژ، توے مومن بنُن زونُتھ قدامت۔ ژےٚ مرہی روٗس امریکہ کھۄرن تل، شرط چھے بس محمد سٕنٛز وفادٲری، صلی اللہ علیہ وسلم۔ رۄب سٕنٛدٮ۪ن بے شمار تعریفاتن، تحمیداتن، تسبیحاتن تہٕ تہلیلاتن سۭتۍ ٲسِن درود عظمت، درود رحمت بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو ایامو مٔنٛزۍ أسۍ از پنٕنۍ لحظات و لمحات چھِ بسر کران، یِمن ایامن متعلق چھُ وننہٕ آمُت افضل ایام الدنیا۔ دُنیاہس اندر یِم ساروی کھۄتہٕ افضل ترین ایام چھِ، بقول شیخ الاسلام علامہ ابن تیمیہ رحمۃ اللہ علیہ فرماوان، ماہ رمضان کیو دۄہو کھۄتہٕ تہِ چھِ افضل دۄہ یِمو منٛز از چھِ أسۍ پنٕنۍ لحظات و لمحات بسر کران۔ یِمن آو وننہٕ افضل ایام الدنیا۔ دُنیاہس منٛز ساروی کھۄتہٕ عظیٖم دۄہ، تِم گٔے گۄڈٕنیُک عشرٕ ماہ ذی الحجہ۔ کیازِ ما من ایام اعظم عند اللہ، مسند احمدُک حدیث مبارک۔ فرمووُکھ، کٕہٕنۍ تہِ دۄہ چھُنہٕ عظمت وول یِمن دۄہن مقابل رب کائنات سٕنٛدِ دربار۔ یِم دۄہ چھِو سٮ۪ٹھاہ عظیٖم دۄہ۔ یِمن دۄہن منٛز کیٛاہ ٲسِو تُہۍ کران؟ فاکثروا فیہن۔ ژانگِکۍ مسلمان تھاوان یاد، فاکثروا فیہن من التہلیل والتکبیر والتحمید وفی روایہ والتسبیح۔ فرمووُکھ، یِم دۄہ چھِ سٮ۪ٹھاہ عظیٖم دۄہ۔ یِمن دۄہن منٛز ٲسۍزیو یِم کلمات پننہِ زُبٲنۍ تھاوان عام۔ یِمن کلماتو سۭتۍ ٲسۍزیو پنٕنۍ زُبان تھاوان تر۔ فرمووُکھ، فاکثروا فیہن من التہلیل۔ تہلیل دٔپِتھ گوٚو لا الہ الا اللہ۔ دوٚیِم فرمووُکھ والتکبیر۔ تکبیر دٔپِتھ گوٚو اللہ اکبر۔ ترٛیٚیِم فرمووُکھ والتحمید، الحمدللہ۔ ژوٗرِم فرمووُکھ بیٚیِس روایتس اندر والتسبیح، گوٚو سبحان اللہ۔ پتہٕ دِژ اتھ ترتیٖب علماہو۔ فرمووُکھ، یِم ژور کلمات ٲسۍزیو یِمن دۄہن اندر کثرت سان پران پننہِ زبٲنۍ، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ۔ یِم ژور کلمات۔ أسۍ چھِنہٕ کلمات پرنس خلاف، أسۍ چھِنہٕ ذکرِ خلاف، أسۍ چھِنہٕ تسبیح پرنس خلاف۔ البتہ چھُ سون آسان اکوے گُزٲرِش تہٕ التماس لُکن، کلمات پٔرۍزیو تِتھے پٲٹھۍ یِتھ پٲٹھۍ پرنُک اجازت دیُت، پرنٕچ تعلیٖم دِژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ اولیاء کرامو ووٚن، یِمن منٛز اکھ بوٚڑ ناو چھُ شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ تٔمۍ کِتھ پٲٹھۍ ووٚن کلمات پٔرِو لڑایہِ تہٕ جھگڑٕ بغٲر؟ تٔمۍ ووٚن، ذکرِ حق کر تو زٮ۪و دِتھ تالس، دٮ۪و یرادٕ ہٕنٛز زالس منٛز۔ وۄنۍ ما چھُ مےٚ ترجمہٕ کرُن اتھ کٲشرِس تہِ، کٲشرِس تہِ؟ سُہ کیٛاہ گوٚو زٮ۪و دِتھ تالس؟ تُہۍ دِیِو، تُہۍ چھِو نا کٲشِرۍ؟ دوٚپُن، ذکرِ حق کر تو زٮ۪و دِتھ تالس، دٮ۪و یرادٕ ہٕنٛز زالس منٛز۔ چٲنۍ تہٕ میٲنۍ ذکر، چٲنۍ تہٕ میٲنۍ کلمات، یِم گژھن نہٕ بیٚیِس خلل ترٛاوٕنۍ، یِم گژھن نہٕ بیٚیِس کلمات پرنس اندر، ییٚمِس اکھ رکعت چھُٹیمُت آسہِ، سورہ فاتحہ پرنس اندر، زمہِ سورہ پرنس اندر گژھٮ۪س نہٕ چٲنۍ تہٕ میٲنۍ کلمات خلل ترٛاوٕنۍ۔ ژٕ پٔرزِ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ پرنُک اجازت دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ پٔرزِ۔ کیازِ؟ دل چھے گاڑ تہٕ ہۄکھِ مو تھاوُن، ذکرِ ہُنٛد پوندِس لسیو توے۔ تۄہہِ آسیو یہِ تہِ ووٚنمُت شاید، یِم چھِنہٕ بُزرگانِ دیٖنن ماننٕے۔ یہِ تہِ چھُکھ نا ووٚنمُت؟ آ، مانن چھا؟ کِتھ پٲٹھۍ مانن؟ یِتھ پٲٹھۍ تِمو ووٚن، اسہِ مٲنہِ دیو۔ یِتھ پٲٹھۍ تِمو ووٚن، سون احترام أنۍ دیو بجا۔ شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ أمۍ کیٛاہ ووٚن؟ دوٚپُن، دل چھے گاڑ تہٕ ہۄکھِ مو تھاوُن، ذکرِ ہُنٛد پوندِس لسیو توے۔ بٔڑ ذکر چھے، نماز چھے زمینس پھل زن ووُن، ادبٕچ نٮ۪نٛدٕ کرُس تہٕ کھسیو توے۔ سمجھنٕچ کوٗشش کٔرۍزیو۔ ادبٕچ نٮ۪نٛدٕ کرُس تہٕ کھسیو توے۔ سُہ کیٛاہ گوٚو؟ نمازِ ہُنٛد رہبر تہِ، ذِکرِ ہُنٛد رہبر تہِ، وۄتھنُک رہبر تہِ، بیٚہنُک رہبر تہِ، کھیاوناونُک رہبر، چاوناونُک رہبر، زیننُک رہبر، میننُک رہبر، تولنُک رہبر، محمد رسول اللہ صلی اللہ علیہ وسلم۔ پرتھوکھا کینٛہہ؟ پرتھوکھس؟ کینٛہہ چھا پارہ؟ نہ، تِم چھِ مکمل رہبر تہٕ رہنما صلی اللہ علیہ وسلم۔ تِموٕے ووٚن، ییٚلہِ بچہِ گژھنو بالغ، تِمن کٔرۍزیو نکاح۔ کیٛاہ کٔرۍزیوکھ؟ یہِ ووٚن اسلامن، یہِ ووٚن پیغمبر اسلام صلی اللہ علیہ وسلم۔ فرمون، ییٚلہِ بچہِ گژھنو بالغ، تِمن کٔرۍزیو نکاح۔ کمن کٔرِو نکاح؟ یِم بالغ آسن۔ کِتھ پٲٹھۍ کٔرِہُکھ نکاح؟ ؤلِو بہٕ وَنہو۔ فرمووُکھ، "وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ وَالصَّالِحِينَ مِنْ عِبَادِكُمْ وَإِمَائِكُمْ۔" لڑٲے گژھِ نہٕ ژُوٕنۍ، جھگڑٕ گژھِ نہٕ کرُن، أکِس اکھ گژھِ نہٕ حکمِ کفر دیُن، أکِس اکھ گژھِ نہٕ بد اعتقاد ونُن، أکِس اکھ گژھِ نہٕ پام دِنۍ، أکِس اکھ گژھِ نہٕ دل آزردٕ کرُن، أکِس اکھ گژھِ نہٕ نفرت پھٔہلاوٕنۍ۔ أسۍ چھِ سٲری مسلمان پانہٕ ؤنۍ نم تہٕ کیٛاہ چھِ؟ نم تہٕ ماز۔ اَسہِ چھُ سیلبس کُنُے، نسخہٕ کُنُے، اَسہِ چھِ وتھ کُنی، وتھ تہِ اکٲے، کتھ تہِ اکٲے۔ وتھ کۄس چھِ؟ وخير الهدي هدي محمد صلى الله عليه وسلم۔ واریاہ وتہٕ یِنو۔ اکھ دپہِ وۄنۍ یہِ وتھ، بیاکھ دپہِ وۄنۍ یہِ وتھ۔ مگر ییٚلہِ خطبہٕ ہیٚرِ پٮ۪ٹھ اوس کھسان محمد رسول اللہ صلی اللہ علیہ وسلم، تِم ٲسۍ فرماوان، کتھ تہِ چھو میٲنی، وتھ تہِ چھو میٲنی، کتھ کۄس چھو؟ ألا فإن خير الحديث كتاب الله۔ اکھ کرِ أکۍ سٕنٛز کتھ، بیاکھ کرِ بیٚیہِ سٕنٛز کتھ، مگر ییٚلہِ کتھ آسہِ وۄنۍ بوزٕنۍ، یہِ بوٗزِو قرآنِ مجیدٕچ۔ کمِچ؟ بیٚیہِ قرآنِ مجیدُک شرح، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فإن خير الحديث كتاب الله۔ کتھو منٛز اگر ساروی کھۄتہٕ بہتریٖن کلام چھُ، سُہ چھُ رۄب سُنٛد کلام۔ وتو منٛز اگر بہتریٖن وتھ چھُ، وخير الهدي هدي محمد صلى الله عليه وسلم۔ وتو منٛز چھُ ساروی کھۄتہٕ بہتریٖن وتھ، یۄس جنتس نیٖوٕ، باقٕے تمام وتہٕ گٔیوٕ بلاک۔ اتھ چھُ ونان شیخ الاسلام علامہ ابن تیمیہ، سٲری پٔرِو رحمت اللہ علیہ، فرمان، كل طريق مسدود إلا طريق محمد۔ ییٚلہِ رسول آیہِ صلی اللہ علیہ وسلم مبعوث فرماونہٕ، تمام وتہٕ گٔے بند۔ کانٛہہ زن پکہِ موسیٰ صٲبس پتہٕ پتہٕ، کامیاب گژھیا؟ کانٛہہ زن پکہِ عیسیٰ صٲبس پتہٕ پتہٕ، کامیاب گژھیا؟ کانٛہہ زن پکہِ ابراہیم صٲبس پتہٕ پتہٕ، کامیاب گژھیا؟ کانٛہہ زن پکہِ داؤد علیہ السلامس پتہٕ پتہٕ، کامیاب گژھیا؟ ییٚلہِ نہٕ پیغمبر چلہِ، پتہٕ کتہِ چلہِ اُمتی سٕنٛز وتھ؟ چلیا؟ کانٛہہ زن دپی بہٕ ہاوے وتھ، کانٛہہ زن دپی مےٚ پتہٕ پتہٕ پک۔ دٔپۍزٮ۪س، چٲنۍ کتھ چھُس بہٕ تیٚلہِ مانن وول، چٲنۍ وتھ چھُس بہٕ تیٚلہِ اپناون وول، ییٚلہِ رلن آسی، مطابقت آسی تھاوان، مماثلت آسی تھاوان، مطابقت آسی تھاوان کتھ سۭتۍ؟ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو عزیزو، میانیو شفیقو، پرنٕچ چھِ ضروٗرت۔ ژانگِکۍ مسلمان ٲسۍتن، ڈوٗرِکۍ مسلمان ٲسۍتن، ویجبیارِکۍ مسلمان ٲسۍتن، ویرناگٕکۍ مسلمان ٲسۍتن، گامٕکۍ مسلمان ٲسۍتن، قصبٕکۍ مسلمان ٲسۍتن۔ از چھِ گامس منٛز تہِ doctor, engineer, IPS officer, IAS officer, KAS officer, high official. سُہ وقت گُزریو، ییٚلہِ أسۍ پنُن خط ٲسۍ پرناوان کٲنٛسہِ غٲر مسلمس اَتھِ۔ نیٚچی چھُ سوٗزمُت پنجاب پٮ۪ٹھ خط، یتھ ون تہٕ یتھ کیٛاہ چھُ لیکھِتھ۔ تتہِ اوس لیکھنومُت نیٚچی بیٚیہِ کٲنٛسہِ اَتھِ، ییٚتہِ ٲسۍ پرناوان بیٚیہِ کٲنٛسہِ اَتھِ۔ کیٛازِ أسۍ ٲسۍ زمیٖندارٕے یوت، اَسہِ ٲس مٔزوٗری یوت، سٲنۍ بچن اوس نہٕ پوٚرمُت۔ از چھِ سٲنۍ بچہِ الحمدللہ ڈبل PG، سٲنۍ بچہِ چھِ PhD، سٲنۍ بچہِ چھِ M.Com، سٲنۍ بچہِ چھِ انجینئر، سٲنۍ بچہِ چھِ B.Tech، سٲنۍ بچہِ چھِ M.Tech، سٲنۍ بچہِ چھِ M.Com۔ الحمدللہ، الحمدللہ۔ سُہ وقت گُزریو، ییٚلہِ ونان ٲسۍ گامن منٛز چھُنہٕ علم کینٛہہ۔ گامکی چھِ الحمدللہ وٕنکیٚس لیڈ کران، گامٕکۍ چھِ الحمدللہ وٕنکیٚنس فرنٹ لاینہِ پٮ۪ٹھ، گامکٮ۪ن چھِ اللہ تعالیٰ ہن دِژمٕژ علمی صلٲحیت۔ محمد رسول اللہ صلی اللہ علیہ وسلم تہٕ اسلام چھُ اَسہِ ونان، یُتھُے بچہِ بالغ گژھنو، تِمن کٔرۍزیو نکاح۔ کِتھ پٲٹھۍ کٔرِہُکھ نکاح؟ کِتھ پٲٹھۍ کٔرِہُکھ نکاح؟ وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ وَالصَّالِحِينَ مِنْ عِبَادِكُمْ وَإِمَائِكُمْ إِنْ يَكُونُوا فُقَرَاءَ يُغْنِهِمُ اللَّهُ مِنْ فَضْلِهِ۔ فرمووُکھ کہِ یِم تۄہہِ اندر بے نکاح، ایامہ، ایامہ کم گٔے؟ شرع۔ ایامہ گٔے یِم تۄہہِ منٛز انہٲرۍ چھِ بے نکاح یا کٔرمٕتۍ چھِ بے نکاح، تِمن چھِ ونان شرعی ٹرمینالجی اندر ایامہ۔ اور قرآن چھُ ونان، یِم تہِ تۄہہِ منٛز بے نکاح چھِ، چاہے تِم انہٲرۍ چھِ، چاہے تِم کٔرمٕتۍ چھِ، تِمن کیٛاہ کٔرِو؟ نکاح۔ کیٛاہ کٔرِوکھ؟ گٔے آزاد۔ دوٚیِم، والصالحین من عبادکم وامائکم، بیٚیہِ یِم تۄہہِ صالح غلام چھِو، بیٚیہِ کنیز چھِو، تِمن تہِ کٔرِو کیٛاہ؟ نکاح۔ نکاح سۭتۍ کیٛاہ دیٖوٕ پروردگار؟ ان یکونوا فقراء یغنہم اللہ من فضلہ۔ ہرگاہ تُہۍ نکاح برونٛہہ غریٖب ٲسِو، نکاح سۭتۍ بنایہِ تُہۍ امیر ذاتِ پاکہِ حضرت اللہ۔ ییٚمہِ ساتہٕ تُہۍ نکاح کٔرِو پننٮ۪ن بچن تہٕ بچین، تۄہہِ کیٛاہ کرِ اللہ تعالیٰ؟ ان یکونوا فقراء، ہرگاہ تُہۍ اللہ تعالیٰ بچٲیِن غریٖب ٲسِو، تۄہہِ کیٛاہ کرِ اللہ تعالیٰ؟ یغنہم اللہ من فضلہ، تۄہہِ بنایہِ پننہِ فضلہٕ سۭتۍ امیر پروردگار۔ واللہ واسع علیم، پٔزۍ پٲٹھۍ چھُ وسعت تھاون وول تہٕ علم تھاون وول پروردگار۔ یہِ نکاح کِتھ پٲٹھۍ کٔرِو؟ یہِ چھُ خطبہ نکاح۔ نکاح کِتھ پٲٹھۍ کٔرِو؟ یی چھُ خطبہ نکاح۔ رۄب فرماوان، یا ایھا الذین آمنوا، اے تِمو لوٗکو یِمو کیٛاہ چھُ ووٚنمُت؟ ایمان۔ خطبہ نکاحس اندر چھِ یِم ژور آیات۔ گۄڈنِچ آیت سورہ آل عمرانٕچ، یا ایھا الذین آمنوا، اے تِمو لوٗکو یِمو کیٛاہ چھُ ووٚنمُت؟ ایمان۔ ییٚلہِ تُہۍ خاندر کٔرِو، تُہۍ کیٛاہ کٔرِو تَمہِ ساتہٕ؟ اتقوا اللہ حق تقاتہ، تُہۍ کھوٗژزیو پننِس رۄبس۔ دُنیاہس کھوٗژزیو نہٕ، نہ کھوٗژزیو لۄکٹٮ۪ن، نہ کھوٗژزیو بڑٮ۪ن۔ ایماندار چھُنہٕ دُنیاہس کھوژان کینٛہہ۔ ایماندارس چھُ صرف خوف آسان کٔمۍ سُنٛد؟ رۄبہٕ سُنٛد۔ دُنیا وَنی ہش کٔنٛڈ دِ، ہش کٔنٛڈ دِموا؟ دُنیا وَنی نۄشہِ کٔنٛڈ دِ، نۄشہِ کٔنٛڈ دِموا؟ دُنیا وَنی ڈیکوریشن کر، دُنیا وَنی رسم کر، دُنیا وَنی رٮ۪واج کر، دُنیا وَنی گٮ۪وَن وٲلۍ لاگُکھ، گٮ۪وَن وٲلۍ لاگوا؟ دُنیا وَنی گٮ۪وَن واجِنۍ اَنُکھ، دُنیا وَنی رسم کر، دُنیا وَنی رٮ۪واج کر۔ ژٕ مانکھا دُنیاہُک؟ ژٕ کٔمۍ سُنٛد مانکھ؟ رۄبہٕ سُنٛد۔ ژٕ کٔمۍ سُنٛد مانکھ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ اگر نہ مانکھ ژٕ، نہ مانکھ رۄبہٕ سُنٛد، نہ مانکھ پیغمبر برحق صلی اللہ علیہ وسلم سُنٛد، نہ مانکھ اولیاء کرامن ہُنٛد، سۭتۍ وَنہٕ بہٕ اولیاء کرام۔ کیٛازِ؟ راتھ تامَتھ اوس پھٲلاونہٕ آمُت، یِم چھِنہٕ اولیاء کرام مانان۔ راتھ تامَتھ ٲس غلط فہمی پھٲلاونہٕ آمٕژ، یِم چھِنہٕ اولیاء کرامن مانان کینٛہہ۔ مگر نہ، اولیاء کرامو منٛز چھُ بوٚڑ ناو کٔشیٖرِ منٛز شیخ نور الدین رحمت اللہ۔ تٔمۍ دوٚپ، نہ، یُتھ نہٕ ژٕ دُنیاہس کھوژکھ، سُہ کھوٗژِ پننِس رۄبس۔ کیٛازِ؟ یُس کھوژِ ذاتس، تس کھوژِ عالم، ادٕ کونہٕ جِن تہٕ اِنسان۔ دُنیاہس کھوٗژِ نہٕ، یُس آسہِ تہٕ سُہ۔ کیٛاہ وَنہِ تہٕ کیٛاہ نہٕ وَنہِ، ژٕ کھوٗژِ پننِس رۄبس، تی کٔرزِ یہِ رۄبن ووٚنُے، تی کٔرزِ یہِ ارشاد فرمووُے جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ وۄنۍ اگر نہٕ ژٕ رۄبس کھوژکھ، تیٚلہِ چھُ رۄب فرماوان، ولا تموتن الا وانتم مسلمون۔ مہ مر، امیُک مطلب گوٚو مرُن چھُے۔ اگر ژٕ دُنیاہس کھوٗژُکھ، اگر نیٹ تھووُتھ پٮ۪ٹھٕ، اگر غلط ووٚنُتھ، اگر غلط کوٚرُتھ، اگر غلط پھٔہلووُتھ، اگر غلط طریٖقہٕ اپنووُتھ پننِس خاندرس اندر، ژٕ کوٚت گژھکھ؟ ژےٚ چھُے مرُن، مےٚ چھُ مرُن۔ رۄب فرماوان، ولا تموتن الا وانتم مسلمون۔ کورِ مالیا، گوٚبرٕ مالیا، مرُن ہسا چھُے، مگر ییٚلہِ مرکھ، ژٕ گوٚژھکھ آسُن بُتھ دیُن لایق در دربارِ حضرت اللہ۔ ژٕ زن ونہِ ہیٚکھ، بہٕ تھاوٕ پوشیدٕ کانٛہہ چیٖز، کانٛہہ چیٖز روزیا پوشیدٕ؟ بہٕ زن ونہٕ صُبحن، بہٕ اوسُس نہٕ ژانٛگہِ خطبہ نکاحس کینٛہہ۔ ییٚتہِ ہسا اوس اکھ بُزرگ اکھ، ییٚتہِ ہسا ٲسۍ 10 بُزرگ، ییٚتہِ ہسا ٲسۍ جوان ژور، ییٚتہِ ہسا ٲسۍ فلٲنۍ اوس ناکح، فستٲنۍ ٲس منکوحہ۔ یہِ سورُے چھُ یتھ اندر ریکارڈ۔ بہٕ زن ونہٕ ہا صُبحن، بہٕ اوسُس نہٕ ژانٛگہِ، ییٚتہِ چھُ میٖڈیا، تُہۍ دٔپِو فلٲنۍ ڈیٹ اوس۔ اسہِ ہسا چھُ باضٲبطہٕ طور موبایلس پٮ۪ٹھ تھوٚمُت ریکارڈ، اسہِ ہسا چھُ باضٲبطہٕ طور فلٲنۍ جایہِ تھوٚمُت ریکارڈ۔ یہِ گوٚو دُنیٲوی سسٹم۔ رۄب فرماوان، ژٕ اگر غلط کرکھ، میٲنۍ فرشتہٕ تہِ چھِ چون نامہ اعمال تیار کران۔ یتھ کائناتس اندر چھُ باضٲبطہٕ طور اللہ تعالیٰ ہن اکھ نظام اکھ تھوٚومُت۔ چٲنۍ تہٕ میٲنۍ اکھ اکھ حرکت چھِ گژھان کیچ تہٕ بند۔ پگاہ ییٚلہِ محشر گژھِ بپا، رب العالمین فرمایہِ، اقرأ کتابک کفی بنفسک الیوم علیک حسیبا۔ پَر سا ژٕ پنٕنۍ کِتاب، یہِ ژےٚ کوٚرمُت چھُتھ پننہِ زندگی اندر۔ یہِ گوٚو چون خاندر، یہِ اوسُے کورِ خاندر، یہِ اوسُے نیٚچوِس خاندر، یہِ ٲس چٲنۍ فنکشن، یہِ ٲس چٲنۍ دۄہل، یہِ ٲس چٲنۍ روتل۔ ہتہٕ سا وٕچھ کیٛاہ چھُتھ کوٚرمُت۔ اکھ انسان دپہِ ہا تتہِ، بہٕ کرنووُس فلٲنۍ غلط، بہٕ کرنووُس فستٲنۍ غلط، بہٕ کرنووُس فستٲنۍ غلط، مگر اللہ تعالیٰ ہس نِش چھِنہٕ یِم لیم ایکسکیوز ایکسپٹیبل۔ اللہ تعالیٰ چھُنہٕ یِم چیٖز ماننہٕ خٲطرٕ تیار کینٛہہ۔ کیٛازِ رۄب فرماوان، "انا ہدیناہ السبیل اما شاکرا و اما کفورا۔" مےٚ رۄبن چھے ژےٚ وتھ تھٲومٕژ واضح۔ ژٕ پتہٕ شُکر گُزار بن تہٕ ژٕ پتہٕ کفرانِ نعمت کر تہٕ ژٕ پتہٕ اسراف کر تہٕ ژٕ پتہٕ تبذیر کر تہٕ فضوٗل خرچی کر تہٕ۔ سورُے کینٛہہ چھُ اللہ تعالیٰ چون تہٕ میون نامہ اعمالس اندر درج کران اور سورُے کینٛہہ چھُ چون تہٕ میون ریکارڈ گژھان۔ ییٚلہِ محشر بپا گژھِ، اللہ تعالیٰ ترٛٲوِ سورُے ریکارڈ کورِ مٲلِس تہِ برونٛہہ کُن، گوٚبرٕ مٲلِس تہِ برونٛہہ کُن، ونن والٮ۪ن تہِ برونٛہہ کُن، بوزن والٮ۪ن تہِ برونٛہہ کُن۔ فمن یعمل مثقال ذرة خیرا یرہ ومن یعمل مثقال ذرة۔ اکھ گوٚو پرُن، بیٛاکھ گوٚو ہیٚچھُن۔ یی ونیو مےٚ۔ اگر نہٕ انگریزی وۄتھان، اردو وۄتھان، کٲشِر پٲٹھۍ چھُ لیوٚکھمُت مولوی محمد یوسف شاہ صٲبن، سٲری پٔرِو رحمت اللہ۔ ییٚمۍ مفسرن تفسیر آسہِ لیوٚکھمُت، أمِس کروا تعریف کِنہٕ أمِس کرو تنقید؟ تعریف کرو سا کِنہٕ تنقید؟ مولوی یوسف شاہ صٲبن چھُ لیوٚکھمُت حلقہٕ تفسیر تہٕ ترجم کمیُک؟ قرآنِ پاکُک۔ گرن منٛز چھُ موجود الحمدللہ۔ یورٕ گٔژھِتھ گژھِ پانے کھولٕنۍ۔ اما مولوی صٲبن پٔر سورہ آل عمران کِس آیتس شرح، یی چھا مفسرو شرح کوٚرمُت؟ أمۍ ووٚن، رۄب ہسا چھُ ونان، بٔچھزیو۔ رۄب چھُ ونان، تقویٰ کٔرزیو اختیار۔ گۄڈٕنِکِس آیس منٛز کورِ مٲلِس، تقویٰ کٔرزِ اختیار، یُتھ نہٕ غلط کرکھ۔ تقویٰ کیٛاہ گوٚو؟ حرام کامٮ۪ن نِش بٔچھزیو۔ حرام کٲم کیٛاہ گٔے؟ حرام گوٚو اسراف تہِ، حرام گوٚو گٮ۪وُن تہِ، حرام گوٚو فضوٗل خرچی تہِ، حرام گوٚو اختلاط تہِ، حرام گٔے معصیت تہِ، حرام گوٚو گۄناہ تہِ۔ یِمو تمام چیٖزو نِش بٔچھزیو کورِ مٲلۍ تہٕ گوٚبرٕ مٲلۍ۔ ییٚلہِ قرآنِ مجیٖد أسۍ کھولان چھِ، اللہ تعالیٰ فرماوان، یُتھ نہٕ میٲنِس دربارس اندر یِکھ، ژےٚ آسی اللہ تعالیٰ بچٲیِن جُرمہٕ سۭتۍ نامہ اعمال بٔرِتھ، ژٕ آسکھ مجرمانہٕ نامہ اعمالس اندر، اور پتہٕ گژھکھ اللہ تعالیٰ سٕنٛدِس دربارس اندر تِمن بدقسمتن اندر شٲمِل، یِمن متعلق رۄبن کوٚر بیان، وَيَوْمَ يَعَضُّ الظَّالِمُ عَلَى يَدَيْهِ يَقُولُ يَا لَيْتَنِي اتَّخَذْتُ مَعَ الرَّسُولِ سَبِيلًا يَا وَيْلَتَىٰ لَيْتَنِي لَمْ أَتَّخِذْ فُلَانًا خَلِيلًا لَقَدْ أَضَلَّنِي عَنِ الذِّكْرِ بَعْدَ إِذْ جَاءَنِي وَكَانَ الشَّيْطَانُ لِلْإِنسَانِ خَذُولًا۔ کیٛاہ فرماوان رۄب سورہ فرقان کہِ حوالہٕ؟ دپان اگر ییٚتہِ آسہِ کٲنٛسہِ غلط کوٚرمُت، أمِس آسہِ تیُتھ عذاب، یہِ آسہِ پنٕنۍ اتھٕ ژاپان اللہ تعالیٰ سٕنٛدِ دربار۔ کیٛاہ آسہِ ژاپان؟ پنٕنۍ اتھٕ۔ دپان آسہِ، ہاے، بہٕ کیٛازِ پوٚکُس نہٕ پتہٕ پتہٕ کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانہِ خاندرُک رہبر تہِ تِمے، میانہِ تعزیتُک رہبر تہِ تِمے، میانہِ نمازِ ہُنٛد رہبر تہِ تِمے، میانہِ زیننٕکۍ رہبر تہِ تِمے، میننٕکۍ رہبر تہِ تِمے، تولنٕکۍ رہبر تہِ تِمے، خرچاونٕکۍ رہبر تہِ تِمے۔ بیٚیہِ کانٛہہ چھُنہٕ میانہِ خٲطرٕ آیڈیل تہٕ ماڈل کینٛہہ۔ میانہِ خٲطرٕ چھُ آیڈیل تہٕ ماڈل محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄب فرماوان، بٔچھزِ، یُتھ نہٕ غلط آسٮ۪تھ کوٚرمُت۔ یہِ گوٚو گۄڈٕنیُک آیہِ۔ دوٚیمِس آیَس منٛز رۄب فرماوان، يَا أَيُّهَا النَّاسُ اتَّقُوا رَبَّكُمُ الَّذِي خَلَقَكُم مِّن نَّفْسٍ وَاحِدَةٍ وَخَلَقَ مِنْهَا زَوْجَهَا۔ اے انسانو، کھوٗژِو تٔمِس رۄبس، ییٚمۍ تُہۍ أکسٕے نفسس نِش چھُو پٲدٕ کٔرمٕتۍ۔ أمۍ سٕے نفسس نِش کوٚرُن أمۍ سُنٛد جورٕ پٲدٕ۔ رۄب ہٮ۪س دِوان کورِ مالٮ۪ن تہٕ گوٚبرٕ مالٮ۪ن، نکاح کرن والٮ۪ن۔ دپان چھُکھ ذات، رنگ، مکان، دُکان، اِکونامی، معیشت، ایگریکلچر لینڈ، دُنیٲوی جاہ و حشمت، ڈزنٹ میٹر۔ یِم سٲری چیٖز چھِ عارضی تہٕ وقتی۔ یُتھ نہٕ نکاح وِزِ ژھٲنٛڈِو دولت، یُتھ نہٕ ذات، یُتھ نہٕ مکان، یُتھ نہٕ پراپرٹی، یُتھ نہٕ یِمن چیٖزن لول بٔرِو۔ تُہۍ چھِو سٲری کُنی، مول تہِ چھُو کُنُے، مول چھُو سارنٕے آدم علیہ الصلوۃ، موج کۄس چھو؟ حوا علیہا السلام۔ مول تہِ کُنُے، موج تہِ کُنی۔ پتہٕ بنٲو الگ الگ۔ یہِ گوٚو ڈار صٲب، یہِ گوٚو میٖر صٲب، یہِ گوٚو بیگ صٲب، یہِ گوٚو کھانڈے صٲب، یہِ گوٚو شیخ صٲب۔ یہِ کمہِ خٲطرٕ بنوو رۄبن؟ وَجَعَلْنَاكُمْ شُعُوبًا وَقَبَائِلَ لِتَعَارَفُوا۔ رۄب فرماوان، یہِ بنوو مےٚ امہِ موٗجوٗب تاکہِ تۄہہِ گژھِ پانہٕ ؤنۍ انٹروڈکشن۔ تۄہہِ گژھِ تعارُف پانہٕ ؤنۍ۔ یہِ بنوو مےٚ امے خٲطرٕ، یہِ بنوو نہٕ مےٚ امہِ خٲطرٕ کینٛہہ۔ تُہۍ گٔژھِو أکِس اکھ ٹیٖز کرٕنۍ، یہِ ذات گٔے لۄکٕٹ، ہُہ ذات گٔے بٔڑ۔ وٕنکیٚنس تہِ چھُ گامن تہٕ قصبن منٛز یہِ نظرِ یِوان، وٕنکیٚنس تہِ چھُ شہرن تہٕ گامن منٛز یہِ نظرِ یِوان۔ یِم ہسا گٔے لۄکٕٹۍ، أسۍ ہسا گٔے تھٔدۍ، أسۍ رلو نہٕ یِمن سۭتۍ کینٛہہ، یِم رلن نہٕ اسہِ سۭتۍ کینٛہہ۔ اسلام دپان نہ، ییٚلہِ تۄہہِ خاندر آسہِ کرُن، اکھ ذہن چھُ، سُہ چھُ وٕچھان مال۔ تنکح المرأة لأربع۔ أکِس خاتوٗن سۭتۍ چھُ نکاح یِوان کرنہٕ۔ ژور چیٖز چھِ اتھ منٛز معیار لُکو ٹھہرٲومٕتۍ۔ کانٛہہ چھُ وٕچھان مال، کانٛہہ چھُ وٕچھان حسب و نسب، کانٛہہ چھُ وٕچھان خوٗبصوٗرتی۔ مگر اسلام دپان، ییٚلہِ تُہۍ اسلام مانن وٲلۍ چھِو، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدۍ اُمتی چھِو، تُہۍ کیٛاہ کٔرِو تیٚلہِ کٲم؟ ولدینہا فاظفر بذات الدین تربت یداک۔ تُہۍ دیٖزیو دیٖنس ترجیح۔ کتھ دِیِو ترجیح؟ پتہٕ سُہ کرٛہُن چھا، وۄدُل چھا، سفید چھا، گامُک چھا، قصبُک چھا، نوکر پیش چھا، سُہ نوکری کرن وول چھا، سُہ مزوٗرۍ کرن وول چھا، باغبٲنی کرن وول چھا؟ تُہۍ کیٛاہ کٔرِو کٲم؟ فاظفر بذات الدین، تُہۍ دیٖزیو دیٖندٲری ترجیح۔ ییٚلہِ تُہۍ دیٖندٲری ترجیح دِیِو، تربت یداک، اللہ تعالیٰ کرِ تُہنٛدۍ اتھٕ خاک آلوٗد۔ تمیُک مطلب کیٛاہ گوٚو؟ علماء شارحیٖنو کوٚر بیان، تۄہہِ کَرِوٕ نکاحس برکت دیٖندٲری ہٕنٛدِ برکت ذاتِ پاکہِ حضرت اللہ۔ اگر برکت چھو ضروٗرت، تیٚلہِ کَمہِ سۭتۍ کَرِوٕ نکاحس برکت؟ دیٖنہٕ سۭتۍ۔ کَمہِ سۭتۍ؟ 6 کوینٹل مارنہٕ سۭتۍ نہٕ، زول کرنہٕ سۭتۍ نہٕ، گٮ۪ون وول اننہٕ سۭتۍ نہٕ، اسراف تہٕ تبذیر کرنہٕ سۭتۍ نہٕ۔ یہِ کتہِ آو تیٚلہِ؟ اتھ چھِ ونان انٹلیکچُول وار۔ یہِ چھُ غٲرو ووٚنمُت۔ بُنیٲدی طور چھِ ییٚتہِ واریاہ چیٖز غٲرن ہٕنٛدۍ۔ یُس یہِ أسۍ خانٛدرس پٮ۪ٹھ چھِنہ ونان مہراز، یہِ چھا مُسلمان لفظ کِنہٕ غٲرن ہُنٛد لفظ؟ یہِ چھُ غٲرن ہُنٛد لفظ، یہِ چھُ سنسکرت لفظ۔ کیٛاہ چھُ؟ یہِ ٲسۍ بٹہٕ ونان، تِم ٲسۍ ونان مہراز، اور أمِس بچی ٲسۍ ونان مہرِنۍ۔ کیٛاہ ٲسِس ونان؟ شرعی لفظ کیٛاہ چھُ اصلی؟ ناکح، منکوحہ۔ ناکح تہٕ ناکح، سُہ گوٚو لڑکہٕ۔ منکوحہ کیٛاہ گٔے؟ لڑکی۔ ناکح یُس آسہِ، أمۍ سٕے چھُ آسان وکیٖل۔ کیٛاہ چھُس آسان؟ اصلی چھُ وکیٖل آسان لڑکس۔ لڑکی چھُ اصلی آسان ولی۔ کُس چھُس آسان؟ کیٛازِ حدیثس اندر چھُ، لا نکاح الا بولی۔ ولیس بغٲر چھُنہٕ نکاح۔ یہِ ولی کُس بنہِ؟ الحمدللہ، مبارک چھُ کھانڈے صٲبس، یِم روٗدۍ پانے۔ بشیر صٲبس چھُ مبارک، یِمو کوٚر دینی طور وٕنکیٚنس یہِ نکاح پیش۔ دۄشوٕنی خاندانن چھِ أسۍ پننہِ طرفہٕ مبارک بٲدی دِوان، بیٚیہِ عوام کہِ طرفہٕ مبارک بٲدی دِوان۔ رب العالمین کٔرِنکھ اتھ نکاحس برکت عطا۔ لڑکس چھُ آسان وکیٖل اور لڑکی چھُ آسان ولی۔ یِمن چھِ شرعی ناو اصلی ناکح تہٕ منکوحہ۔ امہِ منٛز چھُ درٛامُت نکح ینکح، نکح ینکح۔ نکح ینکح کیٛاہ گوٚو؟ زٕ نفس پانہٕ ؤنۍ رلاوٕنۍ، اتھ چھِ ونان نکح ینکح۔ زٕ نفس ییٚلہِ پانہٕ ؤنۍ رلن، أتھۍ چھِ شرعی ٹرمینالوجی اندر ونان متزوجن۔ یِم ہسا چھِ پانہٕ ؤنۍ جوڑٕ، یِم ہسا چھِ پانہٕ ؤنۍ جوڑٕ، یِم ہسا چھِ أکِس اکھ قریب گژھن وٲلۍ، أکِس اکھ قریب گژھن، یِم ہسا گٔے پانہٕ ؤنۍ جوڑٕ۔ رب فرماوان، ییٚلہِ یہِ جوڑٕ تۄہہِ ژھانڈُن آسِوٕ، یہِ ژھٲنٛڈزِہون نہٕ رنٛگہٕ کِس بُنیادس پٮ۪ٹھ، مالہٕ کِس بُنیادس پٮ۪ٹھ، نسلہٕ کِس بُنیادس پٮ۪ٹھ، یہِ ژھٲنٛڈزِہون نہٕ جاہ و حشمت کِس بُنیادس پٮ۪ٹھ، یہِ ژھٲنٛڈزِہون دیٖن کِس بُنیادس پٮ۪ٹھ۔ ییٚلہِ وۄنۍ تُہۍ دیٖندار چھِو دۄشوَے، کورِ مٲلۍ تہِ تہٕ گوٚبرٕ مٲلۍ تہِ، کیٛازِ مسجد منٛز نکاح پرُن یِمن ایامن اندر، نکاح خٲطرٕ چھُنہٕ لٲزمی مسجد کینٛہہ، مگر بہتر چھِ۔ مےٚ کیٛازِ ووٚن بہتر؟ گرن اندر چھِ اختلاط آسان۔ شیخ الاسلام علامہ ابن تیمیہ، سٲری پٔرِو رحمت اللہ، ییٚلہِ نہٕ علماءن ہُنٛد تعارُف آسہِ کٲنٛسہِ، تٔمِس چھَنہٕ بِچارَس یہِ پتہ آسان کینٛہہ، عٲلمَس کۄس قدر چھِ۔ پیغمبر صلی اللہ علیہ وسلمو فرموو، مےٚ پتہٕ چھِ وٲرِث عٲلِم آسان۔ کم آسان؟ عٲلِم۔ شیخ الاسلام علامہ ابن تیمیہ فرماوان، یِم دُنیاہَس عذاب چھِ، اتھ چھِ واریاہ اسباب۔ اکھ سبب چھُ، تتھ منٛز چھُ سببس منٛز ییٚلہِ مردن ہُنٛد آسہِ اختلاط بیٚیہِ زنٮ۪ن ہُنٛد، اختلاط مرد و زن ییٚلہِ آسہِ، یہِ تہِ چھُ سبب دُنیاہس عذابُک۔ اور أسۍ کیٛازِ چھِ پریفر کران مسجد منٛز نکاح پرنُک؟ اتھ چھُ وجہ آسان یِہوٚے، گرس منٛز چھِ اپریہنشنز آسان، خدشات آسان، اتہِ چھِ لڑکہٕ تہٕ لڑکی آسان یکجا۔ یۄس مرد تہٕ مستورات یکجا مجلس آسہِ، اتھ منٛز چھُ ترٛیٚیِم آسان شیطان۔ کُس آسان؟ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، یہِ خاتون، المرأة العورة اذا خرجت استشرفها الشیطان۔ یہِ خاتون چھِ سٲرٕے قابلِ پردہ۔ أمِس چھُنہٕ پِترِس بٲیِس سۭتۍ، أمِس چھُنہٕ مامترِس بٲیِس سۭتۍ، أمِس چھُنہٕ ماسترِس بٲیِس سۭتۍ خلوت نشینی اجازت دِژمٕژ اسلامن۔ پتہٕ چھَنہٕ کتھٕے، أمِس آسن چاے پھِران خاندرس پٮ۪ٹھ وۄپر مرد تہٕ وۄپر لونڈٕ۔ پتہٕ آسن ڈیکہٕ چلان، پتہٕ آسہِ ونوُن، لڑکس نیرن 2-2 میٖل پتہٕ۔ یہِ سورُے چھُ غٲر شرعی۔ اتھ چھُ ووٚنمُت شیخ نور الدین، بیٚیہِ پرٕ بہٕ شیخ نور الدین، تُہۍ تہِ پٔرِو رحمت اللہ۔ دوٚپُن، یتھ جایہِ دفتِ رباب وزن، تتھ جایہِ شیطان ردان آسی، تی آسن کران، یہِ نہٕ آسہِ پزان، توے صاحب بلاے سودان آسی۔ تۄہہِ تہٕ مےٚ چھُ وننہٕ آمُت، ییٚلہِ تُہۍ نکاح کٔرِو، یہِ کٔرۍزیو دیٖن کِس بُنیادس پٮ۪ٹھ۔ تۄہہِ دۄشوَے کوٚروٕ دیٖن کِس بُنیادس پٮ۪ٹھ، وۄنۍ چھُ رۄب ونان، واتقوا الله الذي تساءلون به والأرحام۔ وۄنۍ ییٚلہِ دیٖن کِس بُنیادس پٮ۪ٹھ تۄہہِ نکاح کوٚروٕ، گوٚبُر مول تہِ دیٖندار، کورِ مول تہِ دیٖندار، یہِ گوٚبُر تہِ دیٖندار، یہِ کوٗر تہِ دیٖندار۔ اللہ تعالیٰ فرماوان امہِ پتہٕ، واتقوا الله الذي تساءلون به والأرحام۔ وۄنۍ کھوٗژِو تٔمِس ذاتِ اقدسس، ییٚمۍ سُنٛد سوال منٛزٕ اوٚنوٕ تہٕ یہِ رشتہٕ جوڑوٕ۔ رشتہٕ جوڑن وول چھُنہٕ عبدالرحمان تہٕ عبدالخالق۔ رشتہٕ جوڑن وول کُس چھُ؟ پروردگار۔ کیازِ گۄڈٕنیُک چیٖز یُس دُنیاہس منٛز پٲدٕ چھُ کرنہٕ آمُت، سُہ چھُ آمُت قلم پٲدٕ کرنہٕ۔ کُس؟ قلمس چھُ وننہٕ آمُت، اکتب، لیکھ۔ قلمن ووٚن، ماذا تکتب؟ بہٕ کیٛاہ لیکھٕ؟ فرموس، اکتب مقادیر الخلائق۔ ژٕ لیکھ مخلوقاتن ہُنٛد تقدیٖر۔ أتھۍ تقدیٖرس منٛز اوس لیکھِتھ، بشیر احمدٕنۍ آسہِ بچی۔ کیٛاہ آسہِ؟ بچی۔ لڑکہٕ مٲلِس کیٛاہ چھُ ناو؟ ہاں؟ غلام حسن۔ یِہُنٛد آسہِ بچہِ۔ تاریخ آسہِ 5 ذوالحجہ، 5 جُلے 2022، 1443 ہجری۔ یِمن گژھِ نکاح۔ وق آسہِ نمازِ عصرُک۔ ییٚلہِ یِمن پانہٕ ؤنۍ نکاح گژھِ، یہِ کتھ منٛز اوس لیکھِتھ؟ تقدیٖرس منٛز۔ تقدیٖر بناون وول کُس چھُ؟ رۄب۔ أتھۍ تقدیٖرس منٛز اوس لیکھِتھ، نکاح پرن وول آسہِ فلٲنۍ، گواہ آسہِ فلٲنۍ، ولی آسہِ فلٲنۍ، وکیل آسہِ فلٲنۍ، مجلس منٛز آسن صدر تحصیل ڈوٗروٗ تہِ، مجلس منٛز آسن صدر تحصیل ویری ناگ تہِ، مجلس منٛز آسن ناظم تحصیل ڈوٗروٗ تہِ، یتھ اندر آسہِ فلٲنۍ بُزرگ تہِ، فستٲنۍ بُزرگ تہِ، یتھ اندر آسہِ فلٲنۍ جوان تہِ۔ یہِ اوس اتھ تقدیٖرس منٛز لیکھِتھ۔ رۄب دپان، ییٚلہِ رشتہٕ مےٚ جوٗڑ، وۄنۍ چھُس بہٕ ونان رشتہٕ کِس بارس منٛز کھوٗژزیو۔ سُہ کیٛاہ گوٚو رشتہٕ کِس بارس منٛز کھوٗژزیو؟ رشتس دیٖزیو واٹھ، محبت، پیار، استحکام، خیر تہٕ بلٲیی۔ کیٛازِ دیٖہُس؟ گوٚبرۍ میٲنۍ تھٲیزیو یاد، کٔشیٖرِ منٛز چھِ کیلکولیشن، یہِ کتہِ آسہِ پتہ؟ کٔشیٖرِ منٛز چھِ ٹینٹیٹِو کیلکولیشن۔ یِم 100 نکاح کٔشیٖرِ منٛز گژھان چھِ، اگر رٮ۪تس منٛز 100 نکاح گژھن، وِدِن نو ٹایم چھِ 30 نکاح بریک گژھان۔ کتھ چھا فکرِ تران؟ 100 منٛز چھِ 30 نکاحن رٮ۪تھ یا 2 رٮ۪تھ یا 3 رٮ۪تھ یا 4 رٮ۪تھ بعد چھِ نکاحس طلاق گژھان۔ وجہ؟ تۄہہِ چھُو زانٛہہ سوٗنٛچمُت یہِ کیٛاہ وجہ چھُ؟ یہِ چھُ وجہ کہِ بُنیٲدی طور چھَنہٕ آسان رِشتٕچ عظمت پتہ، نہ کورِ مٲلسٕے، نہ لڑکسٕے۔ تہٕ یِمن چھِ پتہ آسان رِشتہٕ گوٚو پیسٹری کھیٚنۍ، بیٚیہِ گٔے 6-6 کوینٹل مارٕنۍ، بیٚیہِ گوٚو ہَشہِ کانٛٹا دیُن، بیٚیہِ گوٚو نۄشہِ کانٛٹا دیُن، بیٚیہِ گوٚو شاید اسراف تہٕ تبذیر کرُن۔ یِہوٚے چھا رِشتہٕ؟ رِشتہٕ چھُ درٛامُت رۄب سٕنٛدِ صفتہٕ منٛز رحمان، اَمہِ منٛز چھُ درٛامُت رحم۔ یِم دۄشوَے صفت چھِ مبالغہ، الرحمن الرحیم۔ یُس یہِ رحمان صفت چھُ رۄب سُنٛد، اَمے منٛز چھُ درٛامُت رحم۔ اَتھ چھِ وَنان رِشتہٕ۔ کیٛاہ چھِس وَنان؟ ییٚلہِ رۄبن کائنات بنٲو، رِشتہٕ دٲری چھِ کلام کوٚرمُت، کتھٕ کرِمٕژ۔ رۄبس چھُ طاقت سُہ کرناوان قلمس تہِ کتھٕ۔ رۄبس چھُ طاقت سُہ کرناوان رِشتہٕ دٲری تہِ کتھٕ۔ رۄبس چھُ طاقت ییٚلہِ محشر گژھِ بپا، ماہِ رمضان تہِ کرِ کتھٕ تہٕ قرآن تہِ کرِ کلام۔ یہِ چھُ رۄبس طاقت۔ یہِ کٔمِس طاقت؟ ماہِ رمضان تہِ کرِ کتھٕ، قرآنِ پاک تہِ کرِ کتھٕ، رشتہٕ دٲری تہِ چھِ کتھٕ کرِمٕژ۔ رشتہٕ دٲری آو وننہٕ، عم ترضین، ژٕ چھکھ رٲضۍ؟ أمۍ ووٚن کتھ پٮ۪ٹھ؟ فرموس، یُس ژےٚ جُڑی، سُہ جُڑن بہٕ پننِس رحمتس منٛز، یُس ژےٚ ژٹی، تٔمِس ژٹہِ پننہِ رحمت نِش ذاتِ پاکہِ حضرتِ اللہ۔ رۄب فرماوان، رشتہٕ کوٚروٕ، وۄنۍ کٔرۍزیو رشتس مستحکم تہٕ مضبوٗط کردار پیش۔ یُتھ نہٕ رشتہٕ کٔرِہُن کمزور، ییٚمہِ کھۄتہٕ ٲسۍتن زیوٗٹھ ریش، کلس پٮ۪ٹھ ٲسۍتن ٹوٗپۍ، حنفی ؤنۍتن پانس، اہل حدیث ؤنۍتن پانس، جماعت ؤنۍتن پانس، کیٛاہ آسٮ۪س ناو؟ اگر رشتہٕ ژوٚٹُن، گوٚبرۍ میٲنۍ تھٲیزیو یاد، اعلان چھُ کرنہٕ آمُت از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، لا يدخل الجنة قاطع رحم۔ نماز ٲسۍتن، روزٕ ٲسۍتن، ریش ٲسۍتن، کلس پٮ۪ٹھ ٹوٗپۍ ٲسۍتن، مسجدِ ہُنٛد متوٲلۍ ٲسۍتن، برونٛٹھمِس صفس ٲسۍتن نماز پرن وول، مگر اسلام چھُ دپان، لا يدخل الجنة قاطع رحم۔ رشتہٕ ژٹن وٲلِس کرِ نہٕ داخلِ جنت ذاتِ پاکہِ حضرتِ اللہ۔ ییٚلہِ وۄنۍ یہِ دۄن بٲژن ہُنٛد رشتہٕ چھُ، تۄہہِ چھو پتہ اتھ کیٛاہ چھُ وننہٕ آمُت؟ ییٚلہِ تُہۍ نکاح معاہدٕ چھُو نا انان، اتھ چھُ لیکھِتھ آسان گۄڈنِکسٕے ورقس، ہن لباس لکم وانتم لباس لہن۔ یہِ کوٗر چھِ بنان لباس ییٚمِس لڑکس، یہِ لڑکہٕ چھُ بنان لباس کٔمِس؟ اتھ کیٛازِ ووٚن لباس رۄبن؟ تۄہہِ چھُو زانٛہہ غور کوٚرمُت رۄبن کیٛازِ ووٚن اتھ لباس؟ لباسس چھِ کینٛہہ بیوٹیز، خصوٗصیات، کینٛہہ کرٕ بہٕ بیان۔ فرمووُکھ کہِ اتھ چھُنہٕ ہنگہٕ منگے اللہ تعالیٰ ہن فرمومُت پننِس کلامِ مجیدس اندر، دۄن بٲژن ہُنٛد رشتہٕ گوٚو پانہٕ ؤنۍ لباس۔ کیٛاہ گوٚو؟ لباس۔ ییٚلہِ لباسس تُہۍ سٔنِو، لباسس چھِ کینٛہہ خصوٗصیات۔ گۄڈٕنِچ خصوٗصیت چھِ لباسس، یہِ چھُ خوٗبصوٗرتی دِوان اِنسانس۔ کیٛاہ چھُس دِوان؟ اَمیُک مطلب گوٚو بنے یِم خوٗبصوٗرت۔ کم؟ نکاح کرن وٲلۍ۔ کمہِ سۭتۍ؟ ایمان تہِ گوٚو یِہُنٛد مضبوٗط، اخلاق تہِ گوٚو مضبوٗط۔ یِم بنٲے خوٗبصوٗرت۔ یہِ نکاح کرنہٕ سۭتۍ کٔمۍ؟ ذاتِ پاکہِ حضرتِ اللہ۔ یِمن دِژ رۄبن دینی خوٗبصوٗرتی، اخلٲقی خوٗبصوٗرتی، نمبر 1۔ نمبر 2، لباس چھُ کران پروٹیکٹ انسانس، بچاو دِوان انسانس۔ اگر گرمی چھِ، اسہِ لوگ کاٹن، اگر سردی چھِ، اسہِ کیٛاہ لوگ؟ ووٗل۔ کیٛازِ؟ سردی نِش بچنہٕ خٲطرٕ، گرمی نِش بچنہٕ خٲطرٕ۔ کوٚر یِمو نکاح، بچو یِہُنٛد ایمان، بچو یِہُنٛد اخلاق، بچو یِہُنٛد کردار۔ اوٚتام اوس ایپریہنشنز، خدشات، ڈائریکٹلی انڈائریکٹلی گوٚژھ نہٕ لڑکہٕ یا لڑکی ڈیویٹ گژھٕنۍ، مگر ییٚلہِ یِمن نکاح آو کرنہٕ، فرمووُکھ، فإنه أغض للبصر وأحصن للفرج۔ نکاح کرنہٕ سۭتۍ چھُ اللہ تعالیٰ غضِ بصر کران عطا، بیٚیہِ دِوان حفاظتِ شرم گاہ۔ اکھ کران غضِ بصر، بیٚیہِ کیٛاہ کران؟ حفاظتِ شرم گاہ۔ بچے یِہٕنٛز نظر، بچو یِہُنٛد اخلاق۔ کٔژ خصوٗصیت گٔے؟ زٕ۔ ترٛیٚیِم تہِ بوٗزِو، لباس چھُ کران پردٕ انسانس۔ کیٛاہ چھُ کران؟ اگر مےٚ أنٛدٕرۍ کِنۍ داغ آسہِ، مےٚ چھُ لباس، تۄہہِ یِیا میون داغ نظرِ؟ داغ یِیا نظرِ؟ یِہوٚے گوٚو رشتہٕ۔ فرمووُکھ کہِ لڑکہٕ کرِ پردٕ لڑکی، لڑکی کرِ پردٕ کٔمِس؟ کورِ مول کرِ پردٕ گوٚبرٕ مٲلِس، گوٚبرٕ مول کرِ پردٕ کٔمِس؟ کورِ مٲلِس۔ اتھ ٲسۍ برونٛٹھ ونان کٲشِرۍ، دپان ٲسۍ، ژوٚک مُدُر چھُ ژالُن۔ کیٛاہ چھُ کرُن؟ ژوٚک مُدُر چھُ ژالُن۔ تیٚلے پکہِ رشتہٕ برونٛٹھ۔ مردس آو خصوٗصی طور وننہٕ، یہِ خاتوٗن چھے دۄیو چیٖزو چانہِ کھۄتہٕ کمزور۔ أمِس چھِ ونان شرعی ٹرمینالوجی اندر، یہِ چھِ ناقص الدین، ناقص العقل۔ یہِ چھِ دیٖنن تہِ مردٕ سٕنٛدِ کھۄتہٕ کمزور، عقلی طور تہِ مردٕ سٕنٛدِ کھۄتہٕ۔ مردس کیٛاہ وننہٕ؟ المرأة خلقت من ضلع۔ یہِ خاتوٗن چھے آمٕژ لڑکانہِ نِش پٲدٕ کرنہٕ۔ یِمو پوٚرمُت آسہِ، مےٚ چھِ پوٗرٕ وۄمید ییٚتہِ چھِ گوٚبٕرۍ پٔرمٕتۍ لیکھمٕتۍ، انشاءاللہ۔ اتھ لڑکانہِ چھِ زٕ part, lower part, upper part. Upper part چھُ کٔروٕڈ بنسبتِ لور پارٹ۔ یہِ خاتوٗن چھے آمٕژ اپر پارٹ نِش پٲدٕ کرنہٕ۔ کتہِ؟ اپر پارٹ نِش۔ أمِس آو وننہٕ، أمِس تُلزِ حجرسٕے فٲیدٕ، زیادٕ کٔرزٮ۪ن نہٕ یہِ سٹریٹ کرنٕچ کوٗشش، تیٚلہِ گژھِ یہِ بینڈ۔ بینڈ چھو پتہ کیٛاہ فرموو شریعتن؟ فرمووُکھ، الساقط ساقطها الطلاق۔ یہِ بٮ۪نٛڈ گژھُن گوٚو، تیٚلہِ پیٚیہِ رِشتس طلاق۔ لہذا گز لاگنٕچ کٔرۍزِ نہٕ زیادٕ کوٗشِش پننہِ خاندارنہِ، أمِس تُلزِ ہجرسٕے فٲیدٕ۔ یہِ چھُ اوور آل مردس ڈایریکشن دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ زیادٕ کٔرۍزِ نہٕ یہِ خاتوٗن سٹریٹ کرنٕچ کوٗشِش۔ یہِ چھے عقلن تہِ چانہِ کھۄتہٕ کمزور، یہِ چھے دیٖنن تہِ چانہِ کھۄتہٕ کمزور۔ صحابہٕ صٲب ٲسۍ چالاک۔ اکہِ خاتوٗنہِ ووٚن، ییٚلہِ یہِ حدیث کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم، زٔنۍ کِتھ پٲٹھۍ چھِ عقلن تہٕ دیٖنن کمزور؟ بظٲہِر چھِ یہِ تہِ عبادت کران، قرآن پران، تلاوت کران، ذکر کران، یہِ کِتھ پٲٹھۍ چھِ دیٖنہٕ کِنۍ کمزور؟ وٕچھ، سمجھاون وٲلۍ ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماس، ژےٚ چھی تِم حالات، ژٕ چھکھ رٮ۪تس اندر ترٛےٚ دۄہ تہِ، پانٛژھ دۄہ تہِ نمازِ نِش روزان دوٗر، قرآنِ پاک کۄچھِ منٛز رٹنہٕ نِش روزان دوٗر۔ اگر خانہ کعبس آسہِ طواف کران، پتہٕ یِنس تِم حالات، أمِس چھُ وننہٕ آمُت، طواف رُکٲوزِ، طواف کٔرزِ نہٕ۔ ژےٚ چھی تِم حالات، کٲنٛسہِ چھِ روزان پانٛژن دۄہن یِم حالات، کٲنٛسہِ ستن دۄہن۔ تۄہہِ بہٕ چھُس اِشارن ونان، یِمن پانٛژن دۄہن چھنہٕ أمِس نماز پرٕنۍ، یِمن پانٛژن دۄہن ہیٚکہِ نہٕ یہِ مصحف رٔٹِتھ پننِس اتھس اندر۔ ہیٚکیٛاہ؟ فرموکھ، ژٕ چھکھ واریاہو چیٖزو یِمن ایامن اندر دیٖنی معاملاتو نِش دوٗر، اس لیے چھکھ ژٕ مردٕ سٕنٛدِ کھۄتہٕ دیٖنہٕ کِنۍ کمزور۔ مرد چھُ برابر رٮ۪تہٕ کِس رٮ۪تس پران نماز، از نہٕ پران مرد تہِ، پران چھا رٮ۪تہٕ کِس رٮ۪تس؟ ماہِ رمضان مۄکلیو، شوال آو تہٕ مسجد گٔے حوالہٕ۔ شوال آو تہٕ مسجد گٔے۔ پتہٕ چھِ بیٚیہِ تِمے ژور نفر، پانٛژھ نفر، 10 نفر آسان مسجد اندر۔ مگر فرمووُکھ نہ، برابر گژھِ مسلمان آسُن عبادت گزار یوٚتام موتس سۭتۍ گژھِ ملاقات۔ عقلن کیازِ چھِ أسۍ کمزور؟ عقلن؟ خاتوٗن چھَنہ پرٛژھان۔ فرمووُس، اسلامن چھُ دوٚپمُت، ییٚلہِ تۄہہِ کانٛہہ معاملہٕ آسِوٕ کرُن، تُہۍ کٔرۍزیو زٕ گواہ اتھ اندر انوالو۔ کٔژ گواہ؟ مگر زٕ مرد۔ اگر نہٕ زٕ مرد میلن، تیٚلہِ أنۍزیوہن اکھ خاتوٗن بیٚیہِ، گوٚبرۍ میٲنۍ تھٲیزیو یاد، اگر نہٕ تۄہہِ زٕ مرد میلن، تیٚلہِ أنۍزیوہن اکھ مرد تہٕ زٕ خاتوٗن۔ اکھ مرد تہٕ، ییٚتھس أکِس مردٕ سٕنٛز عقل کرِ کٲم، تتھس چھِ دۄن خواتیٖنن ہٕنٛز عقل کٲم۔ ییٚتھس أکِس مردٕ سٕنٛز شہادت چلہِ، تتھس چھِ دۄن خواتیٖنن ہٕنٛز شہادت۔ تُہۍ چھِو عقلن تہِ مردٕ سٕنٛدِ کھۄتہٕ کمزور، دیٖنن تہِ مردٕ سٕنٛدِ کھۄتہٕ کمزور۔ اوے آو مردس وننہٕ، أمِس تُلزِ ہجرسٕے فٲیدٕ، زیادٕ کٔرزِ نہٕ یہِ سیوٚد کرنٕچ کوٗشش کینٛہہ۔ مردس آو وننہٕ، ژٕ چھُکھ تیٚلہِ رُت۔ ریش چھُ پوٚز، انکار کرے کانٛہہ؟ ریش گژھِ ژھوٚٹ آسُن کِنہٕ زیوٗٹھ؟ ژھوٚٹا کِنہٕ زیوٗٹھ؟ کیازِ گژھِ زیوٗٹھ آسُن؟ پیغمبر صلی اللہ علیہ وسلمو فرمو، ریش گژھِ آسُن زیوٗٹھ۔ ییٚمِس ژھوٚٹ ریش آسہِ، أمِس چھِ لیکھان مولوی یوسف صٲب، یہِ چھُ فسقس منٛز گژھان مبتلا۔ کتھ منٛز گژھان مبتلا؟ اور فقہ حنفی چھُ دِوان، یُس ریش ژٹان آسہِ، تٔمِس پتہٕ یی نہٕ نٮ۪مازٕے۔ ریش ژٹن وٲلِس پتہٕ یی نہٕ نٮ۪ماز۔ یہِ چھُ فقہ حنفی ونان۔ اور حدیث تہِ چھُ ونان پانٛژھ الفاظ، ریش ترٲیِو مکمل یلہٕ، ریش ٲسۍزیو نہٕ ژٹان، ریش ٲسۍزیو نہٕ ژٹان کینٛہہ۔ مگر ییٚتہِ چھِ واریاہ کۄدٕ کٲکۍ، یِم دپان اسلام میں داڑھی ہے، داڑھی میں اسلام۔ واریاہ کۄدٕ کٲکۍ چھِ تِم، یِم دپان اسلام میں داڑھی ہے، داڑھی میں اسلام۔ یُس بے نماز آسہِ، سُہ ونہِ اسلام میں نماز ہے، نماز میں اسلام۔ یُس بے زکوٰۃ آسہِ، سُہ ونہِ اسلام میں زکوٰۃ ہے، زکوٰۃ میں اسلام۔ پتہٕ کیٛاہ روٗد دیٖن؟ پتہٕ کیٛاہ روٗد دیٖن؟ ریش تہِ چھُ زیوٗٹھ، الحمدللہ۔ کلس پٮ۪ٹھ گژھِ ٹوٗپۍ تھاوٕنۍ، یہِ گوٚو ادب۔ الحمدللہ۔ گۄڈٕ ہیوٚر گژھِ تھاوُن، گۄڈٕ ہیوٚر کیٛازِ گژھِ یزار تھاوُن؟ رسول اللہ صلی اللہ علیہ وسلم فرموو، ما اسفل من الکعبین فہو فی النار۔ مرد ٲسِتھ ییٚمِس گۄڈو بۄن آسہِ یزار، سُہ ہن زالٮ۪س نارِ جہنمس منٛز پروردگار۔ کتھ منٛز زالٮ۪س؟ مگر یہ شہر کا نقشہ ہی الٹا نظر آتا ہے۔ ییٚتہِ چھِ از کورِ تھاوان گۄڈو ہیوٚر، مرد تھاوان گۄڈو، کورِ تھاوان گۄڈو، مرد کیٛاہ تھاوان؟ گۄڈو ہیوٚر چھُ یزار، ریش تہِ چھُ زیوٗٹھ، کلس پٮ۪ٹھ چھُ ٹوٗپۍ۔ مگر اسلامن ووٚن، اگر مردٕ سُنٛد اخلاق تۄہہِ چیک آسہِ کرُن، یہِ کتہِ کٔرِو؟ خیارکم و خیارکم لنسائہم۔ مردٕ سُنٛد اخلاق کٔرۍزیو چیک أمۍ سٕنٛزِ گرٕ واجنہِ نِش۔ اگر گرٕ واجنہِ دِژ گوٲہی، یہِ چھُ مےٚ سۭتۍ رُت، تیٚلہِ دٔپۍزیو، یہِ چھُ با اخلاق۔ اگر گرٕ واجنہِ دوٚپ، یہِ چھُ مےٚ چوب دِوان، ظُلم کران، ادٕ چھُس ریش زیوٗٹھ، کلس پٮ۪ٹھ ٹوٗپۍ، اسلام چھُس دپان، توٚتام چھُکھ نہٕ با اخلاق، یوٚتام نہٕ پننہِ گرٕ واجنہِ سۭتۍ رُت آسٮ۪کھ۔ کوٗتاہ رُت؟ اذا عدمت فاطعمها۔ خاندرٕ پتہٕ ییٚلہِ پانس کھٮ۪کھ، اکھ لُقمہٕ ترٛایکھ پننِس ٲسس، بیٛاکھ لُقمہٕ ٲسۍ زِ ترٛاوان پننہِ خاندارنہِ ہٕنٛدِس ٲسس۔ واذا قصوت فاکسوها۔ ییٚلہِ لاگان آسکھ نوٚو پلو، خاندارنہِ تہِ لٲگۍ دِ۔ اگر خاندارنہِ خٲمی گٔے، ولا تضرب الوجه، خاندارنہِ غلطی گژھنس پٮ۪ٹھ کٔرۍ زِ نہٕ أمِس بٕتھِس لاینُک کردار پیش۔ ولا تقبح، نہ کٔرۍ زِ خاندارنہِ بُرٕ الفاظ پیش۔ اگر مرد اوس خاندارنہِ ظُلم کران، اسلام چھُس دپان، با اخلاق چھُکھ نہٕ۔ با اخلاق چھُکھ تیٚلہِ، ییٚلہِ خاندارنہِ سۭتۍ رُت۔ خاندارِنۍ تہِ کِژھ گژھِ آسٕنۍ؟ فرمو، خاندارِنۍ گژھِ آسٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، خاندارِنۍ گژھِ آسٕنۍ، اگر أمِس خاندار آلو کرِ، سنن ترمذیُک حدیث مبارک، خاندارِنۍ کرٮ۪س آلو، أمِس آسہِ توٚنٛدرس پٮ۪ٹھ ژوٚٹ، تتہِ چھُ ہٲیِتھ توٚنٛدرس پٮ۪ٹھ ژوٚٹ، از گوٚو گیس، گیسس پٮ۪ٹھ آسٮ۪س بتہٕ، سیُن، چاے، أمِس کوٚر پننہِ خاندارنہِ آلو، خاندارن آلو خاندارنہِ۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، ژوٚٹ دٔدِن، ادٕ ونہوس، چاے گژھِن کمزور، بتہٕ گژھِن کمزور، سیُن گژھِن کمزور، مگر خاندار سٕنٛدِس آلوس ژیر لٲگۍ زِ نہٕ۔ اگر ژیر لوگُتھ، ییٖتِس کالس خاوند ناراض، تیٖتِس کالس عرشہِ ناراضگی۔ فرموکھ، ترٛٮ۪ن شخصن ہٕنٛز نمازٕے چھُنہٕ قبوٗل کران پروردگار۔ ابو داؤد، کتاب الصلاۃ۔ ترٛےٚ ونہٕ نہٕ بہٕ، اکھ فرمووُکھ خاتوٗن، أمۍ تہِ پوٚر دِگر شام، سلام پھیران، اسلام چھُس دپان نمازٕے چھے نہٕ منظوٗر۔ یہِ چھِ اسلامس کُن رجوع کران، مےٚ کیازِ نہٕ نماز منظوٗر؟ اسلام چھُس دپان خاوند چھُے ناراض، ییٖتِس کالس خاوند ناراض، نہ کرے فرض قبوٗل، نہ کرے سنت قبوٗل۔ اگر اتھ حالتس اندر گُزرے، پنُن خاوند اوسُس ناراض، اسلام چھُس دپان جنتُک دٲخلہٕ چھنہٕ کتھٕے، جنتُک مُشُک تہِ دی نہٕ پروردگار۔ دوٚیِم تہٕ ترٛیٚیِم تہٕ ژوٗرِم آیہِ بوٗزِو مختصر۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ کورِ مالیو، گوٚبرٕ مالیو، پانہٕ ؤنۍ چھُو ایگریمنٹ کوٚرمُت، کمٹمنٹ کوٚرمُت، وعدٕ کوٚرمُت، ییٚلہِ رِشتہٕ جوڑوٕ۔ یہِ پانہٕ ؤنۍ ایگریمنٹ تہٕ کمٹمنٹ چھُو کوٚرمُت، سُہ کٔرۍزیو برابر۔ دوٚپمُت چھُو، أسۍ چھِنہٕ یہِ کوٗر بناوان، دوٚپمُت چھُو، أسۍ چھِنہٕ یہِ نیٚچوٗ بناوان، دوٚپمُت چھُنہٕ، أسۍ چھِنہٕ داجہِ خٲطرٕ کران کینٛہہ۔ کورِ مٲلِس چھِ صرف کوٗر دِنۍ۔ نکاحس چھِ زٕ خرچہٕ۔ کٔژ خرچہٕ؟ گوٚبرۍ تھاوان یاد۔ اکھ گوٚو ولیمہ، بیٚیہِ گوٚو مہر۔ دۄشوے خرچہٕ چھِ گوٚبرس۔ کورِ مٲلِس چھُنہٕ کٕہٕنۍ خرچہٕ۔ کورِ مٲلِس چھُ اسلامن دوٚپمُت، ژٕ دِن کوٗر، بس۔ واریاہ نکاح چھِ مسجدن منٛز پرنہٕ یِوان، مایکن پٮ۪ٹھ پرنہٕ یِوان، کھٔزٕر یِوان بٲگراونہٕ، قہوٕ یِوان امہِ ساتہٕ پیش کرنہٕ، بڑٕ سادگی ہٕنٛز مجلس یِوان کرنہٕ۔ رٮ۪تھ کھنٛڈ گُزران، پتہٕ یِوان الٹہٕ أمِس کورِ مٲلِس ڈیمانڈ کرنہٕ۔ ہوٚتہِ پرن واریاہ مسجدن منٛز نکاح، مایکن پٮ۪ٹھ نکاح، امہِ ساتہٕ ہاوان دیندٲری، مگر رٮ۪تھ کھنٛڈ گُزران، پتہٕ کورِ مٲلِس تنگ کران، انڈایریکٹلی أمِس ٹارچر کران۔ نہ سا وۄنۍ گوٚو فلٲنۍ چیٖز تہٕ فستٲنۍ چیٖز۔ رۄب دپان، نہ، قولوا قولا، یہِ پانہٕ ؤنۍ ایگریمنٹ تہٕ معاہدٕ چھُو کوٚرمُت، تہِ کٔرۍزیو برابر۔ ییٚلہِ تُہۍ پنُن قول و قرار کٔرِو برابر، تیٚلہِ بوٗزِو، یصلح لکم اعمالکم ویغفر لکم ذنوبکم، تیٚلہِ کرو بہٕ اعمالن تہِ اصلاح، گۄنہن تہِ مغفرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس تہِ اطاعت کرِ اللہ تعالیٰ ہس، یُس تہِ اطاعت کرِ محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمِس دی بٔڑ کامیٲبی پروردگار۔ نکاحس چھِ ترٛےٚ چیٖز کامیٲبی، أتھۍ سۭتۍ کرو اختتام۔ ومن آیاتہ ان خلق لکم من انفسکم ازواجا۔ رۄب دپان، میانٮ۪ن نِشٲنین منٛز چھو اکھ بٔڑ نِشٲنی، مےٚ کٔر مردس نِشی أمۍ سٕنٛز جورٕ پٲدٕ۔ اتھ جورس کیٛاہ چھُ رب العالمینن تھٲومٕژ خصوٗصیت؟ لتسکنوا الیہا، تاکہ یہِ مرد کرِ أمِس جورس نِش سکوٗن حٲصِل۔ وجعل بینکم مودۃ ورحمۃ، بیٚیہِ کرِ اللہ تعالیٰ یِمن دۄن درمیان مودت عطا، بیٚیہِ رحمت عطا۔ رۄبس منٛگو، کٔرنکھ محبتٕچ نعمت عطا، کٔرنکھ رحمت عطا، کٔرنکھ اللہ تعالیٰ رٕژر تہٕ خیر عطا۔ کٔرنکھ خۄشحال زندگی عطا، اسوٕنۍ زندگی عطا، کٔرِن ییٚمہِ گامہٕ کٮ۪ن ارواحن مغفرت، مومنن تہٕ مومناتن مغفرت، ییٚمہِ گامہٕ کٮ۪ن بیمارن کٔرِن شفا۔ کاشف سلیم چھِ بیمار، پروردگارا شفایہِ کاملہ کوٚرُس۔ مسمات ثمینہ بانو، اللہ تعالیٰ کٔرِن أمِس تہِ شفایہِ کاملہ، شفایہِ عاجلہ۔ محترم محمد مقبول شاہ و زوجہ سلیمہ بانو، یِمن سارنٕے کٔرِن اللہ تعالیٰ شفایہِ کاملہ، شفایہِ عاجلہ۔ زوجہ عبدالرشید بیگ، یِمن بیمارن تہِ کٔرِن شفایہِ کاملہ۔ یِم گرن منٛز بیمار تِمن کٔرِن شفا، یِم ہسپتالن منٛز بیمار تِمن کٔرِن شفا۔ یتھ گامس اندر چھِ واریاہ گُزریمٕتۍ، مرحوم محمد عباس بیگ، حاجی غلام محمد بیگ، خورشید احمد بیگ، علی محمد ملک، مسمات زینہ بانو، عبدالرحمان کھانڈے، غلام محمد چوپان، زوجہ غلام رسول میر، باقی تمام یِمن تہِ احباب و اقارب گُزریمٕتۍ، رب العالمین کٔرِن تمامن ہٕنٛدٮ۪ن امواتن مغفرت، مومنن کٔرِن مغفرت، مومناتن کٔرِن مغفرت، أنٛدرِمٮ۪ن مرضن کٔرِن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن کٔرِن نیٚبری شفا۔ یہِ مسجد چھِ مےٚ باسان، یہِ چھِ وُنہِ زیرِ تعمیٖرٕے شاید۔ یتھ مسجد شریفس چھِ شاید تُہنٛدِ تہٕ سانہِ معاونتٕچ ضروٗرت، لہذا یِم تہِ یور چھِ آمٕتۍ، ییٚمِس ییٖژاہ استطاعت آسہِ، مسجد آباد کرُن چھِ با ایمانن ہٕنٛز کٲم۔ ربن فرمو پانٛژھ خصوٗصیات تِمن یِم مسجد چھِ آباد کران۔ کٔژ خصوٗصیات؟ وٕچھِو، بوٗزِو۔ انما یعمر مساجد اللہ، یہِ چھُ کلمہ حصر۔ رب فرماوان چھِنہٕ مسجد آباد کران، مگر کران چھِ۔ گۄڈٕنِچ خصوٗصیت، من آمن باللہ، یِمن کٔمِس پٮ۪ٹھ چھُ ایمان؟ دوٚیِم، والیوم الآخر، بیٚیہِ کتھ پٮ۪ٹھ؟ آخرت کِس دۄہس پٮ۪ٹھ۔ ترٛیٚیِم، واقام الصلاۃ، بیٚیہِ یِم نماز قٲیِم۔ کٔژ گٔے؟ ترٛےٚ۔ ژوٗرِم، وآتی الزکوٰۃ، بیٚیہِ زکوٰۃ ادا۔ پوٗنٛژِم تہِ بوٗزِو، ولم یخش الا اللہ، مسجد چھِ تِمے کران آباد یِم نہٕ ربس بغٲر بیٚیہِ کٲنٛسہِ چھِ کھوژان۔ تِمے چھِ مسجد کران۔ لہذا مسجد گژھن آباد کرنہِ۔ یہِ چھُ سون ایسٹ، بلا لحاظ مسلک و جماعت۔ یہِ چھُ اسلامُک حکم اسہِ، یہِ چھُ مسلمانن ہُنٛد سرمایہِ۔ مسجدن گژھِ لول برُن۔ ییٚمِس یوٗتاہ طاقت آسہِ، سُہ کرِ یتھ مسجد شریفس وٕنکیٚنس لول برنٕچ کوٗشش۔ اللہ تعالیٰ کٔرِن تۄہہِ تہٕ مےٚ، یہِ دِ حض نکاح نامہٕ یوٗرۍ۔ اللہ تعالیٰ کٔرِن تُہنٛز تہٕ میٲنۍ حٲضری پننہِ دربارٕ قبوٗل۔ رب العالمین کٔرِن اسہِ سارنٕے مسلمانن کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ ژٕ بیٚہہ حض بشیر صٲب، ژٕ بیٚہہ حض۔ ژٕ بیٚہہ حض، ژےٚ چھے۔ یتھ اندر چھِ اسہِ ولی بشیر احمد کھانڈے صٲب ولد غلام احمد کھانڈے صٲب، ساکنے چانگو چھُو تُہۍ لیکھان یتھ روشن آباد۔ بچی چھِ اسہِ منکوحہ مہنادہ بشیر بنت بشیر احمد کھانڈے۔ بہٕ کرٕ یِم زن ولی محترم چھِ اسہِ، یِمنٕے کرٕ بہٕ گُزٲرِش۔ بشیر احمد کھانڈے صٲب ولد غلام احمد کھانڈے صٲب، ساکنے ژونگ روشن آباد۔ اللہ تعالیٰ سٕنٛدِ اذنہٕ سۭتۍ، محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مقدس سۭتۍ چھِ أسۍ مہنادہ بشیر سُنٛد نفژ محمد اقبال ڈار ولد غلام حسن ڈار ساکنے چانگو روشن آباد سٕنٛدِس نفژس اندر بعوض مہر بصورت نقد زیورات۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ حض بشیر صٲب، تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، گُلزار احمد کھانڈے صٲب تہٕ محمد یوسف کُٹے صٲب، تُہۍ چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ الحمدللہ۔ لڑکہٕ سٕنٛدِ طرفہٕ یِم وکیل محترم چھِ عاشق حسین بیگ صٲب ولد محمد افضل بیگ صٲب۔ رب سٕنٛدِ اذنہٕ سۭتۍ، محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مقدس سۭتۍ، ولی محترم سٕنٛدِ ولایتہٕ سۭتۍ، شاہدینن شہادت سۭتۍ تہٕ باقی مسلمانن ہٕنٛز حٲضری اندر چھِ أسۍ محمد اقبال ڈار صٲبُن نفژ مہنادہ بشیر سٕنٛدِس نفژس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا مہنادہ بشیر سُنٛد نفژ محمد اقبال ڈار سٕنٛدِ نفژٕ خٲطرٕ قبوٗل کران؟ قبوٗل چھِوا کران؟ قبوٗل چھِوا کران؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، مدثر احمد ڈار تہٕ ہلال احمد بیگ، کم حض چھِو؟ تُہۍ چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ اجمعین، آمین یا رب العالمین۔